تہٕ ممی ژایہِ پانے کتھ کرنہِ تندرٕ وٲلِس سۭتۍ، چھِ تندرٕ بنٲیِتھ. ہے کیاہ سا، ٹھیٖک چھُو حظ؟ صحت چھا ٹھیٖک؟ یہِ تُلو نہ کینٛہہ؟ اَدٕ تیٚلے لیکھو أتھۍ ناو تہٕ یِہوے تھاوو. ٹھیٖک چھُ. یِم تندرٕ کٔژ پنٛداہ گِرا یِہوے یُس لاگو نہٕ تیٚلہِ اَرداہ گِرا کینٛہہ. ہہ کیاہ وٕچھ وارٕ، تُہۍ چھِو وٕچھان وٕچھان ممی کیاہ چھِ کران. بہٕ یُتھُے تیز چھُس ہیٚوان پَکُن، ممی چھِ ہٹۍ چیٖر دِوان، پَتہٕ چھِ مےٚ پیٚوان کرٛیٚکہٕ دِنۍ ممی دَمے گوٚم ہاٹسٕے، یہِ چھِنہٕ دِوان تیز پَکنے. ہے گایز، اسلام علیکم ورحمتہ اللہ وبرکاتہ، دِس اِز زید خان کشمیری فرام ڈاوُن ٹاوُن نوٗر باغ، ویلکم بیک ٹُو ماے نیوٗ فریش وٕلاگ. آز کا وٕلاگ بہت ہی زبردست ہونے والا ہے، کیونکہ آز ہم جانے والے ہے پلحالن، کیونکہ آج اپنا ہی کام ہے، اپنے گھر سے میں سٹارٹ کر رہا ہوں. تو ہم نے پچھلی بار تندور لایا تھا اپنے دکان کے لیے، تو تتھ گٔے کٲم، سُہ پھُٹ جلدی. آز چھُنہٕ تندوٗرن نیران ٹایم تیوٗتاہ کِہیٖنۍ یِتھ پٲٹھۍ برونٛٹھ اوس نیران، زٕ ترٛےٚ ؤری ٲسۍ نیران، برونٛٹھ اوس خۄش گژھان اِنسان تندوٗر لاگنَس، تہٕ آز چھُنہٕ تیوٗت ٹایم نیران کینٛہہ. اَسہِ اوس اوترَے لوگمُت تندوٗر، یہِ 6-7 رٮ۪تھ گٔے، 8 رٮ۪تھ، اَتھ درٛاو یُتُے ٹایم. تہٕ آز درٛاے ممی تہٕ بہٕ پانَے تندوٗر وٕچھنہٕ خٲطرٕ یور پلحالن. ممی ووٚن آز بہٕ یِمہٕ پانَے سۭتۍ، کیٛازِکہِ اَمہِ برونٛٹھ یُس اَسہِ تندوٗر اوٚن، أسۍ ٲسۍ ابوٗ تہٕ بہٕ گژھان. ممی ووٚن تۄہہِ چھُنہٕ تَگان تندوٗر وٕچھُن کِہیٖنۍ، تُہۍ چھُو یِتھَے پٲٹھی اَنان، مطلب تِم چھِ آسان خبر کیٛاہ دٔلیٖل، سُہ آسہِ تٔمسٕے پَے کیٛاہ دٔلیٖل چھِ آسان تِمَن. تہٕ وۄنۍ درٛاے آز ممی تہٕ بہٕ پلحالن تندوٗر وٕچھنہٕ خٲطرٕ، تہٕ تُہۍ تہِ روٗزِو ویٖڈیو سۭتۍ جُڑِتھ تہٕ واتو أسۍ تور. بیٚیہِ وۄنۍ کمنٹ باکسس منٛز مہربٲنی کٔرِتھ، تۄہہِ یُس تندوٗر لاگان چھُو، تُہۍ کَتہِ چھُو اَنان، بیٚیہِ تۄہہِ کوٗتاہ ٹایم چھُ نیران تندوٗرس؟ اَسہِ تو پہلے کَرینگے گیٹ بنٛد، ٹھیٖک ہے، تو بایک تیار ہے، ممی چھِ ویٹ کران نوٗر باغ چوکس منٛز، تہٕ سُہ تُلہون تٔتی نَس تہٕ نیرو. بیٚیہِ ؤنۍ زیو مہربٲنی کٔرِتھ کمنٹ باکسن منٛز کُس کَتہِ پٮ۪ٹھ چھُ ویٖڈیو وٕچھان، کُس بوے کُس کانٛدُر کَتہِ پٮ۪ٹھ چھُ وٕچھان، تۄہہِ کَتہِ چھُو دُکان، ٹھیٖک چھا. بیٚیہِ ؤنۍ زیو مہربٲنی کٔرِتھ تۄہہِ کوٗتاہ کیاہ ٹایم چھُ نیران تندرس، سُہ تہِ ؤنۍ زیو کومیٚنٹ بۄکسس منٛز ضروٗر، کیازِ کہِ اَسہِ چھُنہٕ نیران تیوٗت ٹایم کِہینۍ، اَسہِ چھُ نیران یِمے 7-8 رٮ۪تھ زیادٕ سے زیادٕ، ٹھیٖک چھا. پہنچ گٔے مےٚ اپنہِ دُکان پے، دُکان چھُ اَسہِ ییٚکیاہ نوٗر باغ چوکس اَژوُنُے، ہُہ کیاہ چھُ چوک ییٚکیاہ، ییٚتہِ نَس چھُ اَسہِ دُکان، ٹھیٖک چھا. تہٕ ممی کر رہی ہے ویٹ یے. تو جی ممی آ گٔے، وہ پیچھے بیٹھی ہے، ٹھیک ہے. تو یہ ہم پہنچ گئے کمرواری چوک میں، یہ دیکھ پا رہے آپ. تو پہنچ گئے ہم نیشنل ہائی وے پہ، ممی چھِ وَنان وارٕ وارٕ پَک، توتہِ چھُس بہٕ وارٕ وارَے پَکان 60-70 سپیٖڈ. تو پہنچ گٔے ہم ناربل، یہ راستہ جاتا ہے بابا رِشی گُلمرگ اور ماگم، تو یہ راستہ جاتا ہے بارہمولہ، جو کہِ پوٗرا ہاے وے ہے، نیشنل ہاے وے، سوپور جانا. بیٚیہِ یِم کُلۍ یَپٲرۍ ٲسۍ بارہمولہ سایڈَس آسان لٲگِتھ نیشنل ہاے وے پٮ۪ٹھ، أکیٛاہ یِم کُلۍ یِم زَن تُہۍ وٕچھان چھُو، یِم چھِکھ ییٚمہِ سایڈٕ تہِ ژٔٹمٕتۍ، ییٚمہِ سایڈٕ تہِ ژٔٹمٕتۍ، کیٛازِکہِ نیشنل ہاے وے چھُ یِمَن بَناوُن. تُہۍ دِیِو نظر، یورٕ چھُ کوٚرمُت ژَٹ کَپٹ سٲرسٕے. تُہۍ ٲسِو وٕچھان یِم کُلۍ کوٗتاہ چھِ شوٗبان، رٮ۪تہٕ کالہِ چھِ اَمہِ کھۄتہٕ زیادٕ شوٗبان یہِ، ییٚلہِ یَپٲرۍ سبزار چھُ آسان، ٹھیٖک چھا. اوسُس بہٕ پَسرٕ وٲلِتھ، وارٕ وارَے چھُس پَکان. کیٛاہ گوے ممی، ژےٚ کیٛاہ گوے ممی، کھوژان بٔرۍ لوٚت چھُس پَکان، ممی چھِنہٕ دِوان پَکنَے تیز. أمۍ ووٚنَس بہٕ پَسرٕ، مےٚ گوٚو گٲنٛٹہٕ پَکان، وٕنۍ چھُس نہٕ بہٕ پَٹَن تہِ واتان کِہیٖنۍ. ییٚکیٛاہ تُہۍ چھُو نظر دِوان، یہِ چھِ ییٚکیٛاہ ہٹ چیٖز، لوگَے، بَے پَک وارٕ وارٕ چھِ ممی پٔتۍ کِنۍ ہٹ چیٖر دِوان تیز پَکنَس پٮ۪ٹھ. أمۍ ژھُن مےٚ أتھۍ پٮ۪ٹھ 2-4 لَٹہِ ہٹ چیٖرِتھ، مےٚ گوٚو 6 تہِ بنٛد، مےٚ چھُ پیٚوان پَتہٕ بٲتھ وَنُن، ممی ہے دَمے گوٚم ہاٹسٕے، وۄنۍ ترٛاوتَم یَلہٕ. چھُو وٕچھان ممی کۭژاہ خطرناک چھِ. تہٕ أسۍ وٲتۍ وٕنکیٚنَس پَٹَن، یہِ چھِ پَٹَن کٔدٕل فٕلاے اوٚوَر، اَتھ تَلہٕ چھِ پَکان ریلوے، ٹھیٖک چھا. وٲتۍ أسۍ وٕنکیٚنَس پَٹَن، بَجے مےٚ نَے پَیی وٕنہِ. تہٕ ہُچھو پٲٹھۍ ریلوے، یہِ چھُ تُہۍ وٕچھان یہِ بنٛڈ، یہِ چھِ ریلوے، ٹھیٖک چھا. اَسہِ چھُ گۄڈٕ یوٚتَتھ تام گژھُن ماسہِ أکِس نِش نظر دِنۍ، ٹھیٖک چھا.
بہٕ ہاوو تۄہہِ أکِس چھِ یہِ ریلوے ٹھیٖک چھا، یہِ چھِ پٮ۪ٹھٕ پَکان ریلوے گرم مُسیرا بھایی یہِ رامو سی کا گھر گۄڈٕ اَژو یوٗرۍ چمو چایا وایا میری چھِ ماسہِ سٕنٛز گٲڑۍ ٹھیٖک چھا، چھِ ماسہِ تھٲومٕتۍ ییٚتہِ مَکاے بَچہِ ہۄکھناونہٕ خٲطرٕ اوکے چھِ یہِ چھِ نوٚو مکان بَنومُت اَتھ دیُت اوترَے پَش ٹھیٖک چھا، گٔے ژوٗنٛٹھۍ کُلۍ یَپٲرۍ مَکاے بَچہِ تَمام آسان ؤیِتھ وَلا سا خلق بہٕ وٕنۍ جِگر تہِ حظ جِگر تہٕ یہِ گٔے ماس لۄکٕٹ ماس اَسہِ ماس رَنان سیُن سانہِ خٲطرٕ چھِ تیٲری چَلان سِنِس تہِ حظ ماسی جی کیٛاہ چھِ رَنان تُہۍ ہہ تہِ حظ أمِس گٔے کَتھٕے یہِ گٔے کٔج تھوڑا بہت أمِس گٔے کَتھٕے مٔشِد چھُ نوٚوُے مکان بَنومُت اوترٕ پٮ۪ٹھ دیُتمُت پۄہَر یہِ اوس اَکُے پۄہَر ژےٚ کیٛاہ چھُے ناو ییٚمِس کیٛاہ چھُ ناو جگو مجیٖد جِگر مجیٖد مجیٖد کیٛاہ زیدا ژٕ کیٛاہ کَران زیدا یہِ کیٛاہ چھُے اَتھ ژٕ کیٛاہ ہہ زَن چھِ یہِ سِدرَت ہہ دٔیِم سِدرَت چھےٚ یہِ ژےٚ کیٛاہ چھُے ناو زید مجیٖد یہِ چھُ بیٛاکھ زید اَسہِ چھِ ٹماٹر شِملا تہٕ ٹماٹر تہِ کھے جلدی بَتہٕ مٔمی ژیرا گوٚو اَسہِ حظ چھُ واتُن دوٗر اَسہِ چھُ واتُن ہور کیٛاہ چھِ تَتھ وَنان پٔج گام تی ہے پٔنٛزۍ گام ہے اَسہِ چھُ پٔنٛزۍ گام واتُن تی حظ تو بَتہٕ وَتہٕ مۄکلو کھٮ۪تھ وۄنۍ کَرو کٲم نیرنٕچ کوٗشِش چھُ ماستُر بٲے صٲب لۄکُٹ بَران بہٕ تُلہٕ ہیلمِٹ پٕلان اوس وۄنۍ گژھو کرٛالَس نِش تَتہِ وٕچھو تۄنٛدرٕ وۄنٛدرٕ بَتہٕ وَتہٕ کھیوٚو پٕلان اوس بارہمولہ گژھو وۄنۍ وٕچھو فِلحال گوٚو ژیر مےٚ باسان بارہمولہ یی نہٕ گژھنہٕ کینٛہہ ٹھیٖک چھا تو أسۍ پٲٹھۍ وٲتۍ پَتہٕ یور پَلہَلَن چھُ اَکھ دُکاندار اَتہِ تُنٛدُر وول مگر اَتہِ کامہِ نہٕ کینٛہہ تھوڑا برونٛٹھ پَہَم گژھُن ٹھیٖک چھا اَسہِ چھُ برونٛٹھ گژھُن ناو وَنو بہٕ تۄہہِ کیٛاہ چھُ تٔمِس تۄہہِ چھُ یِم تہِ بوٚڑ چھِ وٲتۍ سٲری تُلرٲے ییٚتہِ کٕنان ٹھیٖک چھا تہٕ مٔمی ژٕ آیہِ پانَے کَتھ کَرنہِ تُنٛدرٕ وٲلِس سۭتۍ چھِ تُنٛدرٕ بَنٲیِتھ ٹھیٖک چھا أسۍ ٲسۍ گۄڈٕ پٮ۪ٹھ ییٚمہِ سۭتۍ نِش تُنٛدرٕ تُلان مگر اوترٕ تُل اَسہِ بیٚکِس نِش ییٚکیٛاہ بَناوان کیٛاہ چھُ یہِ بَنان یہِ چھُ وٕنۍ تَیار گژھنَے کیٛاہ چھِ یِم اَڈلِکۍ بَنٲیِتھ أکیٛاہ یِم چھِ أڑۍ بَنٲیِتھ پَتہٕ چھِ یِم چھِ پٮ۪وان تَہہ تَہہ بَناوٕنۍ ییٚکیٛاہ یِم چھِ ہوٚکھ تُنٛدرٕ گٔمٕتۍ ماسَن رٮ۪تھ برونٛٹھٕے کٕنِتھ
مجید صٲب کیٛاہ سا ٹھیٖک چھُو حظ صحت چھا ٹھیٖک یہِ گوٚو مجید صٲبُن کارخانہٕ ییٚتہِ یِم چھِ اکھ زٕ رٮ۪تھ گٔمٕتۍ یِمن توٚنٛدرن بَنٲیِتھ حظ یِم چھِ اورٕ نیٚبرِم اچھا ٹھیٖک یِم چھِ پرٲنی تہِ حظ سٹاک چھُ گُتُل تہِ حظ تہِ تُلو یِہوے مٔمی آز تُلو 14 گِرہے 15 گِرہے چھِ یہِ یہِ تُلو نہ کیٚنٛہہ اَدٕ تیٚلہِ لیٚکھو أتھۍ ناو تہِ یِہوے تھاوو ٹھیٖک چھُ تُہۍ وٕچھو ہُم نیٚبرِم کینٛہہ ہے ٹھٔہرِو وَلہ ییٚلہِ وٕچھو لَگہِ تہٕ فِلحال تھایہِ ژےٚ یِتھَے پٲٹھی اہن ما ہے ٹٮ۪نشَن تُل ژٕ ہُہ ہُنا تُلو نہٕ أسۍ یِم چھِ اَمہِ برٛونٛٹھِم یِم توٚنٛدرٕ میٚژ وہرٲیِتھ چھِ پٮ۪وان گۄڈٕ میٚژَے ہۄکھناوٕنۍ پَتہٕ پٮ۪وان چھانٕنۍ پَتہٕ پٮ۪وان رَلاوٕنۍ یِمو منٛز ما کھوٚتُے ژےٚ کانٛہہ پَسنٛد یِمو منٛز تُلو نہٕ کٕہٕنۍ یِہوے تُلہٕ بہٕ کٔژ 15 گِرہ یِہوے یُس لاگو نہٕ تیٚلہِ 18 گِرہ کیٚنٛہہ کیٛاہ وٕچھ بَناوان چھِ یِم ییٚکیٛاہ ییٚتہِ اَتھ چھِ لَگان واریاہ زیادٕ محنت واریاہ ٹایم ییٚکیٛاہ چھِ یِم اوٚڑ اوٚڑ بَنٲیِتھ چھُ پٮ۪وان تَتھ تَتھ کھالُن آنٛچہِ 8-8 7-7 پٮ۪وان کھالُن ییٚلہِ پَتہٕ یہِ ہۄکھِ پَتہٕ چھِ برونٛٹھ پَکان اَمِچ کٲم ییٚکیٛاہ چھِ یِم اَڈلِک بَنٲیِتھ کٲنٛسہِ اگر یہِ توٚنٛدرٕ آسہِ ییٚتہِ ضوٚرَتھ تہٕ نمبر تھاو بہٕ ڈِسکرٛپشَنَس منٛز ٹھیٖک چھا نمبر تھاو بہٕ لیٚکھِتھ اگر کٲنٛسہِ ضوٚرَتھ آسَن تہٕ یہِ یِم گٔے ہُم یَتھ منٛز چھِ نار وار سۄفتہٕ وۄفتہٕ تھاوان ہو ہو ہہ مجید صٲب یہِ کوٚت چھُ توٚنٛدرٕ نیُن یِم چھا لَداخ نِنۍ کٔژ توٚنٛدرٕ نِنۍ تور 7 توٚنٛدرٕ یِن اَکی ساتہٕ سٲری لاگٕنۍ تیٚلہِ آسہِ ژےٚ تہِ گژھُن ٹھیٖک ٹھیٖک تُہۍ تھٲیزیو نمبر وَمبر دِتھ کٲنٛسہِ اگر ضوٚرَتھ آسَن تِم واتَن یوٚتَن پَلہَلنہٕ پٮ۪ٹھ چھِ 2 مِنَٹ لَگان یوٚتَتھ تام ناو واو تھاو بہٕ لیٚکھِتھ یَتھ منٛز عبدالرشیٖد کُمار چھُ یِمَن ناو ٹھیٖک چھا یہِ چھُ بَرُن یہِ چھُ توٚنٛدرٕ نیُن لَداخ 7 توٚنٛدرٕ چھِ یِم نِنۍ شَباش ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ ییٚکیٛاہ یہِ اوس یِوان اَسہِ توٚنٛدرٕ لاگنہٕ یِہُنٛد فادَر اوس یِوان لاگنہٕ کہِ آز چھِ أمِس پَنٕنۍ بَچہِ چھِ یِوان پانَے لاگنہٕ ٹھیٖک چھا چھِ توٚنٛدرٕ لوڈ گژھان یِم چھِ 7 توٚنٛدرٕ نِنۍ یَتھ منٛز تہٕ یہِ چھِ یِہٕنٛز گٲڑۍ یِمن چھِ یہِ لَداخ واتناوُن یہِ چھُ ڈرایوَر گاڑِ ہُنٛد تہِ حظ بیا تُہۍ کَتہِ چھُو تُہۍ کَتہِ چھُو روزان کَنٛگنہٕ یہِ چھا گٲڑۍ تۄہہِ پَنٕنۍ کِنہٕ یہِ چھا اَتھ منٛز توٚنٛدرٕ ووٚنٛدرٕ نِنۍ تۄہہِ کوٚت چھُ یہِ واتناوٕنۍ کَرگِل واتناوٕنۍ یہِ چھِ أکسٕے جایہِ لاگٕنۍ 7 توٚنٛدرٕ تَتہِ آسہِ تیٚلہِ آسان اَمہِ حِساب کٲم واریاہ مےٚ چھُ بوزنہٕ کِنۍ بوٗزمُت أکسٕے دُکانَس منٛز چھِ تَتہِ 5-5 8-8 یِم لٲگِتھ آسان توٚنٛدُر تَتہِ آسہِ کٲم آسان تَمہِ حِساب زَبردست ٹھیٖک تۄہہِ کیٛاہ چھُو ناو حظ اَسہِ حظ ناو غلام نبی غلام نبی کٲنٛسہِ اگر ضوٚرَتھ آسہِ کیٚنٛہہ مطلب نیُن اور کَرگِل کیٚنٛہہ لَداخ وَداخ یِم چھِ پَکان اور مال وال تہٕ نمبر تھاوو بہٕ ڈِسکرٛپشَنَس منٛز دِتھ تہٕ أمِس سۭتۍ کٔرۍزیو کونٹیکٹ ٹھیٖک چھِ حظ یہِ چھا تۄہی سۭتۍ آسان أمِس کیٛاہ چھُ ناو حظ باسِت حظ تُہۍ کَتہِ چھُو روزان کَنٛگَن حظ چھُ بوے کَنٛگنہٕ روزان یہِ چھِ أتھۍ گاڑِ سۭتۍ آسان یِمَن چھِ یِم توٚنٛدُر ووٚنٛدُر پَکناوان ییٚکیٛاہ بُرہان صٲب چھا یہِ چھِ یہِ کیٛاہ واتیو تۄہہِ لٔڑکہٕ گاڑِ ہُنٛد مٲلِک چھا یِہوے یَتھ ناو لیٚکھِتھ
نشان زید خان کشمیری تتھ چھ پیوان تھاوُن ناو لیکھتھ پکن بیٚیہِ تھوٚو نمبر ومبر دِتھ یتھ ٹھیٖک چھا یُس تنٛدرٕ وٕچھنہِ چھُ یِوان پتہٕ ییٚلہِ تٔمِس پسنٛد چھُ کھسان تِم چھِ تھاوان پنُن نِشان پنٕنہِ حِساب أڑۍ نمبر أڑۍ ناو ٹھیٖک چھا مےٚ تھوٚو لیکھِتھ زید خان کشمیری پنٕنِس تنٛدرس ناو ٹھیٖک چھا أسۍ نیروا اگر یوتتھ سانیو فالوور منٛز کٲنٛسہِ خانٛدر بٲیِس آسہِ یُن أمِس کوٚت چھُ واتُن ایٚڈرس مان ژٕ پلہلنہٕ پٮ۪ٹھ کوٗتاہ دوٗر چھُ یہِ مطلب اتہِ پٮ۪ٹھ یور یتھ کیاہ چھِ ونان اتھ محلس کٹپوٗر تہٕ نمبر تھاو بہٕ تُہُنٛد یِمو منٛز کُس نمبر چھُو تۄہہِ چلان یہِ 70 حظ ٹھیٖک چھُ اگر کٲنٛسہِ ضوٚرتھ آسہِ سُہ واتہِ یوتتھ أمِس چھُ ناو ابنی کُمار فادرس تہِ حظ تہٕ أمِس چھُ پانس ناو کیاہ چھُ اتھ ناو مجیٖد صٲب تہِ حظ ٹھیٖک چھُ تہٕ نیروا أسۍ تُہندس تھوٚو مےٚ مےٚ ناو لیکھِتھ بہٕ کرے مےٚ فون أتھۍ نمبرس تہٕ بہٕ کر آسہِ لاگو اَدا ما ہے ٹینشن بِہِو خۄدایس حوال السلام علیکُم پاک مٔمی مٔمی کوٚر آز پانے تُندرٕ سِلیکٹ تہِ حظ مٔمی کٔژ گِراکھ اوٚنو 15 گِراس تہٕ مٔمی کوٚر 15 گِرا تُندرٕ سِلیکٹ تہٕ یہِ آسہِ سانٮ۪ن کانٛدر باینی پاے 15 گرا کیاہ گوٚو تہٕ واتو وۄنۍ أسۍ گرٕ ٹھیٖک چھا تو پہنچ گٔے ہم پٹن چوک مےٚ ابھی ہم پٹن مےٚ ہے تو یہ رہا پٹن کا مارکیٹ تو ابھی ہم جناب پونٛسہٕ ورٲے کیاہ حظ نِمو ہورٕ چھُکھ نہ مکاے وٹ تراوان یا ہنٛژ کیاہ ونان مُفتٕے چھا زیُن چھے کِنہٕ بہٕ تراوس یہِ تو پہنچ گئے ہم نور باغ میں تو آج کا ولاگ یہیں پہ اینڈ کرتے آئی ہوپ آج کا ولاگ آپ کو اچھا لگا ہوگا تو لائک شیئر کمنٹ ضرور کرنا اور تو ساتھ ہی ساتھ فالو بھی کرنا مہربانی کر کے تو ملتے ہیں کسی اچھے والے ولاگ میں تب تک کے لیے اللہ حافظ اللہ نگہبان